بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کومٮ۪نٛٹ سیکشنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ سٲنۍ أزِچ ریسِپی چھِ مُجہِ تہٕ کۄکُر۔ اُمید چھِ تۄہہِ یِیو ویٖڈیو بالکل پسنٛد۔ پٔکِو کرو أسۍ تیٚلہِ أزیُک ویٖڈیو سٹارٹ۔ گۄڈٕنیتھٕے چھُ اَسہِ یَپٲرۍ کۄکُر نیُمُت، یہِ تھوٚو اَسہِ اَصٕل پٲٹھۍ چھٔلِتھ صاف کٔرِتھ۔ گۄڈٕ چھُ اَسہِ اَتھ پھُکَر دیُن۔ تَمہِ خٲطرٕ نیوٗ اَسہِ یَپٲرۍ آب۔ اَتھ منٛز کَرو أسۍ لیٚدرِ چمچہٕ اَکھ، نوٗنہٕ چمچہٕ اَکھ ایڈ۔ وۄنۍ کَرو أسۍ یہِ کۄکُر اَتھ منٛز ایڈ، یُس اَسہِ چھٔلِتھ اوس تھوٚومُت۔ اَتھ دِمو أسۍ گۄڈٕ پھُکَر۔ کۄکرَس تھوٚو اَسہِ اَصٕل پٲٹھۍ پھُکَر دِتھ۔ بسم اللہ، اَتھ منٛز پھِرو أسۍ تیٖل۔ أسۍ پیٛارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ تیٖل گرم گٔژھِتھ کَرو بسم اللہ کٔرِتھ أسۍ یہِ کۄکُر اَتھ منٛز ایڈ۔ یہِ کَرون أسۍ اَصٕل پٲٹھۍ فرٛاے۔ یہِ گوٚو وۄنۍ اَصٕل پٲٹھۍ فرٛاے۔ أسۍ تُلہون وۄنۍ یہِ۔ باقٕے کۄکُر تہِ کَرو أسۍ سیم وۄنۍ یِتھَے پٲٹھۍ فرٛاے۔ بسم اللہ۔ یہِ تہِ گوٚو اَصٕل پٲٹھۍ فرٛاے، یہِ تُلوُن أسۍ وۄنۍ۔ سٲلِم کۄکُر مۄکلو اَسہِ فرٛاے کٔرِتھ۔ سیکنٛڈ نِیہِ اَسہِ یَپٲرۍ مُجہِ، یِم تھایہِ اَسہِ نِکرٲوِتھ، چھٔلِتھ، اَصٕل پٲٹھۍ صاف کٔرِتھ۔ بسم اللہ۔ یِم مُجہِ چھِ اَسہِ وۄنۍ أتھۍ تیٖلَس منٛز فرٛاے کَرنہِ۔ یِم گٔے ہلکہٕ فرٛاے، یِم تُلوکھ أسۍ وۄنۍ۔ باقٕے کَرو أسۍ سیم یِتھَے پٲٹھۍ فرٛاے۔ بسم اللہ۔ بسم اللہ۔ سارے مُجہِ مۄکلایہِ اَسہِ فرٛاے کٔرِتھ۔ أڑ تیٖلہٕ ہن پھِرو أسۍ وۄنۍ۔ أڑ تیٖلہٕ ہن تھٲو اَسہِ أتھۍ منٛز۔ اَتھ منٛز کَرو أسۍ یِم مُجہِ وۄنۍ ایڈ۔ أسۍ کَرو یِمَن نوٗنہٕ چَمچہٕ زٕ ایڈ۔ مرژٕوانٛگَن چَمچہٕ ترٛےٚ۔ لیٚدرِ چَمچہٕ اَکھ۔ اَمہِ پَتہٕ کَرو تِم مصالہٕ اَصٕل پٲٹھۍ مِکٕس۔ وۄنۍ کَرو أسۍ اَتھ آبہٕ لیٖٹر اَکھ ایڈ۔ بٲدیان پوڈَر اَکھ چَمچہٕ تہِ کَروس ایڈ۔ دالچیٖن کَلمہٕ اَکھ زٕ۔ یُس اَسہِ فرٛاے کٔرِتھ کۄکُر اوس تھوٚومُت، وۄنۍ کَرو أسۍ سُہ اَتھ منٛز ایڈ۔ بسم اللہ۔ وۄنۍ تھاوو أسۍ یہِ لِڈ سۭتۍ کَوَر کٔرِتھ، یوٚتام اَمِچ گرٛیوی رِڈیوٗس گژھِ۔ مُجہِ تہٕ کۄکُر گژھِ اَصٕل پٲٹھۍ تیار۔ 10 مِنَٹ گٔژھِتھ والوون أسۍ یہِ دانہٕ پٮ۪ٹھ پَتھر۔ تُہۍ ہیٚکِو وٕچھِتھ، ماشاء اللہ، مُجہِ تہٕ کۄکُر چھُ بِلکُل تیار۔ پَنُن فیٖڈبیک کٔرۍزیو اَسہِ سۭتۍ ضروٗر شِیَر۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔